الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين، الذي قال الله تبارك وتعالى في شأنه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال الله تبارك وتعالى مخاطبا لنبيه ورسوله: يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله بإذنه سراجا منيرا. وقال: وما أرسلناك إلا رحمة للعالمين. ثم الصلاة والسلام والتحية والإكرام على عترته وأهل بيته الطيبين الطاهرين المعصومين المكرمين، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. الذين قال رسول الله صلى الله عليه وآله وسلم في شأنهم: إني تارك فيكم الثقلين، كتاب الله وعترتي أهل بيتي، ما إن تمسكتم بهما لن تضلوا بعدي أبدا، إنهما لن يفترقا حتى يردا علي الحوض، واللعنة الدائمة الباقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت، فمنهم من هدى الله ومنهم من حقت عليه الضلالة. صلوات بر محمد وآل محمد. صل على محمد وآل محمد وعجل. نمازِ عید کٮ۪ن یِمن دۄن مختصر خطبن منٛز چھِ مےٚ فقط زٕ ترٛےٚ پیغام تۄہہِ تام واتناوٕنۍ۔ انشاءاللہ یہِ پیغام آسہِ سانہِ دینی تہٕ دُنیٲوی زندگی خٲطرٕ حیات بخش۔ ماہِ مبارک رمضانس منٛز کٔرِو تۄہہِ عبادت، اطاعت کٔرِو، نماز پٔرِو، قرآن پٔرِو۔ تہٕ انشاءاللہ سُہ تقویٰ، سُہ فرقان آسیو تۄہہِ حٲصِل کوٚرمُت، ییٚمہِ خٲطرٕ یِم روزٕ وٲجِب چھِ آمٕتۍ کرنہٕ۔ اللہ تعالیٰ کٔرِن سٲنۍ یِم روزٕ قبوٗل، سانہِ نمازٕ کٔرِن قبوٗل، سٲنۍ یہِ عبادات تہٕ اطاعت تھٲیِن مقبوٗل، سٲنۍ یِم دُعا تہٕ مناجات کٔرِن قبوٗل۔ از چھُ یِمن مناجاتن، یِمن دُعان، یِمن اطاعتن، یِمن نمازن تہٕ یہِ قرآن پرنُک عید تہٕ خوشی۔ کیازِ؟ تِکیازِ تُہۍ چھِو یِمو عبادتو ذٔریعہٕ تتھ مقامس پٮ۪ٹھ وٲتمٕتۍ زِ خوشی یہِ مناوٕنۍ۔ مگر یہِ عید چھِ از، أسۍ چھِ عید مناوان، از چھِ عید الفطر۔ مگر یہِ عید چھِ کینٛژھا الگٕے عید۔ یہِ عید چھِ بدل عید۔ ہر عید پٮ۪ٹھ چھِ خوشی آسان۔ مگر اگر کٲنٛسہِ ہٕنٛدِس گرس منٛز کانٛہہ فوت گژھِ، کانٛہہ مرحوٗم گژھِ، پتہٕ عید ہُنٛد دۄہ یی، تیٚلہِ چھِ سٲری گژھان تٔمۍ سُنٛد گرٕ، ییٚمہِ سُنٛد گرِ کانٛہہ گُزریومُت آسہِ۔ اَسہِ تہِ چھُ رہبر گُزریومُت، اَسہِ تہِ چھُ سایہِ روومُت۔ یَتھ عیٖد پٮ۪ٹھ کوٚت گژھو أسۍ؟ تعزیت کٔمِس کرو؟ کمن سوگوار دلن پٮ۪ٹھ تھاوو مرہم؟ پاے چھا؟ عیٖد چھِ مگر کانٛہہ خوشی چھنہٕ کینٛہہ۔ عیٖد چھِ مگر کانٛہہ جشن چھُنہٕ کینٛہہ۔ دراصل سون ماہ مبارک رمضان تہِ اوس نہٕ یُتھُے۔ یُس ماہ رمضان باسیو زن تہٕ محرم اوس۔ تہٕ عیٖد تہِ کِژھ باسان؟ عیٖد باسان زن تہٕ گرس منٛز سناٹہٕ چھُ۔ تران چھُنہٕ فِکرِ کُس کٔمِس تعزیت کرِ۔ أسۍ تعزیت کروا کِنہٕ أسۍ تعزیت رٹو؟ تِکیازِ سٲری چھِ داغدار، سٲری چھِ امہِ سایہِ نِش محروم گٔمٕتۍ۔ یُس عجیب و غریب عیٖد چھےٚ زانٛہہ وٕچھمٕژ کینٛہہ۔ شاید امام سجادن ما آسہِ یہِ عیٖد وٕچھمٕژ کربلا۔ مگر عیٖد چھِ، عیٖد چھِ۔ أسۍ چھِ ووٚن نا وٕنی، أسألک بحق هذا اليوم۔ یہِ چھُ اکھ مُبارک دۄہ، برکت وول دۄہ۔ اتھ برکت وٲلۍ دۄہس پٮ۪ٹھ چھِ أسۍ اتھ قنوتس منٛز ونان، اتھ نمازِ عیٖد کِس قنوتس منٛز ونان، پروردگارا، بہٕ چھُسے ژےٚ سوال کران ییٚمہِ دۄہُک، الذي جعلته للمسلمين عيدا، یُس ژےٚ مُسلمانن خٲطرٕ عیٖد چھَتھ بنٲومٕژ۔ یہِ چھُ برکت وول دۄہ۔ مگر وۄنۍ تۄہہِ دِمہو مُبارک تہِ۔ مُبارک وَنہو یَتھ عیٖز پٮ۪ٹھ تہٕ مُبارک تہِ چھُس پیش کران۔ مگر کَمہِ دِلہٕ سان؟ پھٕٹمٕتہِ دِلہٕ سان، محزوٗن دِلہٕ سان۔ تِکیٛازِ ییٚمہِ ؤریہِ چھِ یہِ عیٖد سٲنۍ رِوٲیتی خوشیو نِش دوٗر۔ مُختٔلِف چھِ۔ ساروی کھۄتہٕ بوٚڑ غم کیٛاہ چھُ اَسہِ؟ ولی امر مسلمین، رہبر انقلاب، حضرت آیت اللہ العظمیٰ سید علی خامنہ ای سٕنٛز شہادت۔ سۄ دِل سوز، سۄ جان سوز شہادت، ییٚمۍ اَسہِ سارنٕے ہٕنٛدۍ دِل چیٖرِتھ چھِ تھٲومٕتۍ۔ اس لیے کِتھ پٲٹھۍ وَنو؟ دوٚیمہِ طرفہٕ أسۍ وٕچھان ایرانس پٮ۪ٹھ، لبنانس پٮ۪ٹھ، عراقس منٛز امریکہ تہٕ اسرائیلٕچ جارحیت یۄس چھِ، کۭتیاہ شہیٖد آیہِ کرنہٕ۔ تِمو منوو نوروز تہِ، تتھ منٛز تہِ۔ مگر کِتھ پٲٹھۍ؟ یِتھے پٲٹھۍ۔ سۄے آواز تھٲو پانس برونٛہہ کنٮ۪تھ، یۄس 17 ؤرین آواز ٲسٕکھ بوٗزمٕژ نوروزُک دۄہ پننِس رہبر سید علی خامنہ ای سٕنٛز۔ سُے آواز تھٲوٕکھ برونٛہہ کنہِ۔ سُے یا مقلب القلوب والابصار۔ اَسہِ چھُ برونٛہہ کنہِ وٕنکیٚنس نوروز تہِ، اَسہِ چھُ آز عید الفطر تہِ۔ مگر یِم انسانیت سوز مظٲلم سانٮ۪ن باین پٮ۪ٹھ، سانٮ۪ن بیٚنٮ۪ن پٮ۪ٹھ، سانٮ۪ن بچن پٮ۪ٹھ تتہِ چھِ یِوان کرنہٕ، أمۍ چھِ أسۍ غم و اندوہس منٛز مبتلا کٔرمٕتۍ۔ کِتھ پٲٹھۍ کرو یہِ عید؟ اتھ میناب کِس شہرس منٛز 160 لۄکچہِ لۄکچہِ کورِ آیہِ اکی دۄہ شہیٖد کرنہٕ۔ یِمن طلباہن ہُنٛد قتل عام آو کرنہٕ۔ وٕنکیٚنس ایران، پوٗرٕ ایرانس منٛز بے گناہ زنہِ، مرد، بچہِ، بُزرگ، تِم شہادت پیش کران۔ تِم لۄکٕٹۍ لۄکٕٹۍ جنازٕ یِوان وٕنکیٚنس تُلنہٕ۔ ایران کٮ۪ن تِمن لیڈرن ہٕنٛز، ایران کٮ۪ن تِمن مُجٲہِد سردارن ہٕنٛز، تِمن جنرلن ہٕنٛز شہادت۔ عظیٖم سانحہ چھُ۔ اَسہِ پَزِ یہِ تھاوُن نظرِ تل۔ تہٕ یِمو دیُت پنُن زُو حق و صداقت کہِ وتہِ منٛز۔ عیٖدُک مطلبٕے گوٚو، چھُ عیٖد مناوان۔ اَسہِ دوٚپ اوترٕ پٮ۪ٹھ، عیٖد منٲیِو مگر سادگی سان۔ عیٖد مناوُن کیٛاہ چھُ؟ أسۍ چھِ یِہوٚے عیٖد مناوان۔ سٲنۍ عیٖد مطلب گوٚو غسل کرُن، سٲنۍ عیٖد مطلب گوٚو نماز پرٕنۍ، سٲنۍ عیٖد مطلب گوٚو زکوٰۃ فطر دیُن، سٲنۍ عیٖد مطلب گوٚو مُردن فاتحہ پرُن۔ یہِ عیٖد منٲیِو، مگر کانٛہہ جشن، کانٛہہ اسراف، کانٛہہ سرگرمی گژھِ نہٕ آسٕنۍ۔ مےٚ دوٚپ، نہ، کِتھ پٲٹھۍ مناوو؟ أسۍ چھِ سٲری سوگوار، پوٗرٕ اُمت چھِ سوگوار۔ پننِس مٲلۍ سٕنٛدِس مرنس پٮ۪ٹھ نہ چھُنہٕ ییٖتیٛاہ سوگوار آسان کینٛہہ، ییٖتیٛاہ اُمت کِس أمِس شفیق تہٕ مہربان مٲلۍ سٕنٛدِس شہادتس پٮ۪ٹھ أسۍ آز سوگوار چھِ، محروم چھِ أسۍ گٔمٕتۍ تٔمۍ سٕنٛدِ شفقت نِش۔ أمۍ سٕنٛز آوازٕے یٲژ ٲس بوزان، دِلس اوس قرار میلان۔ أمۍ سُنٛد بُتھ اوس وٕچھان، روح اوس پُرسکوٗن گژھان۔ أمۍ سٕنٛدِ وجہ سۭتۍ اوس سانٮ۪ن گرن منٛز زن تہٕ روشنی۔ أمۍ سارے نِش گٔے نا أسۍ محروم۔ اَسہِ اوس نا بوٗزمُت کربلا پتہٕ، کربلاہس منٛز ہسا ٲسۍ، کربلاہس منٛز اوس کربلہٕچ سٮ۪کھ تہِ یا حسین، یا حسین کران۔ فرات تہِ ہسا اوس ودان۔ اَسہِ اوس بوٗزمُت، اَسہِ اوس مرثین منٛز بوٗزمُت، اَسہِ اوس ممبرن پٮ۪ٹھ بوٗزمُت، اوس نا؟ مگر از توٚر فِکرِ أمۍ سٕے حسین سُنٛد نیٚچوٗ۔ از توٚر وٕچھ پننیو أچھو، ژۄپٲرۍ چھِ لَبہٕ وَدان، سٲری چھِ وَدان۔ از گوٚو یقیٖن کربلاہس منٛز کیٛاہ آسہِ ہا گوٚمُت۔ اگرے از یُتھ ماتم چھُ، کربلاہس منٛز کیُتھ ماتم آسہِ ہا؟ اس لیے وقت چھُنہٕ جشن مناونُک، وقت چھُنہٕ مسرتُک اظہار کرنُک۔ وٕنکیٚنس چھُ یِمن زخمن مرہم تھاونُک وقت۔ وٕنکیٚنس چھُ اکھ ذمہٕ دٲری ہُنٛد وقت۔ وٕنکیٚنس چھُ اتحادُک وقت، وٕنکیٚنس چھُ یکجہتی ہُنٛد وقت۔ وٕنکیٚنس چھُ مظلوٗمن سۭتۍ کھڑا گژھنُک وقت، تِمن ساتھ دِنُک وقت۔ أزیُک دور یُس چھُ، اتٮ۪تھ یہِ چھُنہٕ ایران تہٕ امریکہ اسرائیل کینٛہہ، از چھِ حق تہٕ بٲطلس معرکہٕ۔ یہِ جنگ روٗد نہٕ وۄنۍ توٚتتھ تام محدوٗد کینٛہہ۔ یہِ جنگ پھٔہلیو وۄنۍ پوٗرٕ دُنیاہس۔ پوٗرٕ دُنیا چھُ مُتٲثر، چاہے اقتصٲدی طور، چاہے کُنہِ طریٖقہٕ، پوٗرٕ دُنیا چھُ مُتٲثر۔ یہِ چھُ اسلامس تہٕ کفرُک جنگ۔ از ترِ فکرِ اسلامس سۭتۍ کُس چھُ تہٕ کفرس سۭتۍ کُس چھُ۔ فیصلہٕ کُن موقع۔ اس لیے یتھ موقعس پٮ۪ٹھ چھِ اسہِ سارنٕے ذمہٕ دٲری۔ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ أسۍ ہٮ۪کو زٕ ترٛےٚ چیٖز کٔرِتھ۔ أسۍ ہٮ۪کو نہٕ تور گٔژھِتھ، اسہِ دِنۍ نہٕ اجازت۔ أسۍ ہٮ۪کو تِہنٛدِ خٲطرٕ دُعا کٔرِتھ۔ پننٮ۪ن دُعاہن منٛز تھاوو ایرانٕکۍ، لبنانٕکۍ، یمنٕکۍ، فلسطینٕکۍ، عراقٕکۍ تِم مظلوٗم عوام، تِم مجاہدیٖن تھاووکھ پننٮ۪ن دُعاہن منٛز یاد۔ جمہوریہ اسلامی ایران چہِ کامیٲبی خٲطرٕ کرو دُعا۔ تَمہِ چہِ سرافرازی خٲطرٕ بارگاہ الہی منٛز گژھو سر بہ سجدٕ تہٕ تِہنٛدِ خٲطرٕ کرو دُعا۔ بیٚیہِ تہِ ہٮ۪کو أسۍ عملی تہِ کٔرِتھ۔ دوٚیِم کٲم چھِ عملی تہِ کرٕنۍ۔ اس لیے یتھ عیٖد ہٕنٛدِس اجتماعس منٛز چھِ أسۍ پننہِ طرفہٕ پننٮ۪ن دٔچھِنۍ کھووُرۍ تمام یِم افراد چھِ، مُسلمان بٲے چھِ، تِہنٛدِ طرفہٕ، کٲشرٮ۪ن ہٕنٛدِ طرفہٕ تمام شہدائے ایران تہٕ لبنانن خراج عقیدت پیش کران۔ تِہنٛدٮ۪ن عظیٖم قربٲنین پٮ۪ٹھ پوٗرٕ ملت اسلامیہ ایرانس تہٕ تِہنٛدٮ۪ن معزز خاندانن، تِمن سوگوارن تعزیت پیش کران۔ تہٕ بالخصوص از کرو تعزیت پیش حضرت ولی عصر، حضرت امام زمانہ جناب۔ تٔمۍ سُنٛدُے اکھ سرباز، تٔمۍ سُنٛدُے اکھ یاور، تٔمۍ سُنٛدُے اکھ سپٲہی اوس آیت اللہ سید علی خامنہ ای۔ رہبر تیرے خون سے۔ اکھ چھُ اَسہِ یہِ کرُن، تِہنٛدِ خٲطرٕ چھُ دعا کرُن۔ دوٚیِم، ایرانس منٛز چھُ مجلس خبرگانن، یِم اسمبلی آف ایکسپرٹس چھِ، تِمو چھُ نوٚو رہبر انتخاب کوٚرمُت۔ تِہنٛز کٲمٕے چھِ، تِم چھِ تمام مجتہدن، 88 مجتہد چھِ أکِس کمیٹی منٛز، بٔڑۍ بٔڑۍ مجتہد ایرانٕکۍ۔ تِم چھِ پتہٕ، تِم 88 مجتہد چھِ پننیو ووٹو سۭتۍ کٲنٛسہِ ہُنٛد انتخاب کران بعنوانِ رہبر۔ تِمن ٲس یہِ کٲم، تِمو دِژ یہِ کٲم انجام۔ تِمو کوٚر منتخب سُے خامنائی، مگر کُس خامنائی؟ سُے جوان خامنائی۔ توے ییٚمہِ ساتہٕ یہِ اعلان آو نا ایرانس منٛز کرنہٕ، بے ساختہ درٛاو ایرانین ہٕنٛدٮ۪ن زٮ۪ون پٮ۪ٹھ تہٕ ٲسن منٛز یہِ نعرٕ۔ یُتھُے بوٗزُکھ سید مجتبیٰ خامنائی آو انتخاب کرنہٕ، بے ساختہ ووٚنُکھ، دست خدا عیان شد، خامنائی جوان شد۔ یہِ چھُ دراصل خۄداے سُنٛد کرُن۔ یِم ٲسۍ یژھان خامنائیس مارُن، یِمو ژھُن خامنائی جوان کٔرِتھ۔ اللہ اکبر! اللہ کے فرمان پر، سید کے اعلان پر، زندہ باد، مردہ باد! زندہ باد، مردہ باد! ایک سے بڑھ کر ایک ذلیل! باپ بیٹے دونوں ذلیل! دراصل راتھ تہِ اوس اسہِ سُے نعرٕ خامنائی رہبر، از تہِ چھُ سُے نعرٕ خامنائی رہبر۔ یِم ٲسۍ یژھان حکوٗمت بدلاوُن، یِمو ہیوٚک نہٕ سون نعرٕ بدلٲوِتھ۔ وۄنۍ کیٛاہ چھِ ذِمہٕ دٲری؟ ذِمہٕ دٲری چھِ یِتھ پٲٹھۍ اطاعت تہٕ پیروی ٲسِو تُہۍ کران شہیٖد خامنائیس، تِتھے پٲٹھۍ چھِ وۄنۍ پیروی تہٕ اطاعت کرٕنۍ سید مجتبیٰ خامنائیس۔ شہید کی جماعت ہے، شہید کی جماعت ہے، رہبر کے فرمان پہ، سید کے اعلان پہ، خامنائی کوثر ہے، خامنائی کوثر ہے، ایک سے بڑھ کر ایک ذلیل، باپ بیٹے دونوں ذلیل۔ اے ہماری دستگاہ، عزتوں کا راستہ، شہادتوں کا راستہ، شہادتوں کا راستہ۔ کیازِ؟ تِکیازِ اسلامس منٛز، شیعتس منٛز چھنہٕ قیادت ذٲتی ترجیحاتن۔ سٲنِس مسلکس، سٲنِس مذہبس منٛز، سٲنِس دیٖنس منٛز چھِ قیادت مذہبٕچ حفاظت، مسلکٕچ حفاظت، قوم چہِ مستقبلٕچ حفاظت۔ اگرے وۄنۍ یہِ حفاظت کٲنٛسہِ آیہِ ذِمہٕ دٲری دِنہٕ، اَسہِ چھُ تٔمۍ سُنٛد احترام کرُن، اَسہِ چھُ تٔمِس پتہٕ کھڑا گژھُن، اَسہِ چھِ اَتھ اقدارٕچ حفاظت کرٕنۍ، یَتھ حفاظت خٲطرٕ ساروی شہیٖدو تہٕ شہیٖد خامنائیَن پنُن خوٗن دیُت۔ اسلامٕکۍ دُشمن چھِ ہمیشہِ یی یژھان، تِمو یژھو ہمیشہِ کربلا پٮ۪ٹھے حسین مارون، یِم گژھن منتشر، امامس دِمو زہر، یِم گژھن منتشر، فلٲنۍ امام یہِ تھاوون زندانس منٛز، یِم گژھن منتشر۔ یِمو یژھو یہِ دیٖن انتشارُک شکار کرُن۔ از تہِ چھِ تِہنٛز کوٗشش یِہوٚے، یہِ مسلک، یہِ مذہب، یہِ دیٖن گوٚژھ انتشارُک شکار گژھُن۔ تہٕ پننہِ امہِ وضاحت، شفافیت، صبر، احترام، اتحاد، ذمہٕ دٲری نِباوُن، سٲنۍ حمایت، سانٮ۪ن دعا، سون اعتماد تہٕ سٲنۍ بیعت یۄس آیت اللہ سید مجتبیٰ خامنائیس یۄس آسہِ، تمہِ سۭتۍ گژھن دُشمن سٕنٛدۍ یِم سٲری منصوٗبہٕ ناکام۔ یہِ بٔڑ کٲم چھِ کرٕنۍ۔ اہمیت چھِ أتھۍ حقس۔ سون اہمیت گژھِ تِتھے، سون کار گژھِ تِتھے پٲٹھۍ آسُن زِ اگرے اکھ رہبر شہیٖد گوٚو، اَسہِ چھُ غم، مگر أسۍ گژھو ثٲبت قدم روزٕنۍ۔ أسۍ چھِ عزادٲری منٛز، مگر اَسہِ چھُنہٕ فقط مرثیے پرنہٕ۔ عزادٲری مطلب کیٛاہ گوٚو؟ عزادٲری مطلب گوٚو پنُن پان تیار کرُن، پنُن پان أمِس رہبرس، أمِس قٲیدس، سُہ ذمہٕ دٲری پوٗرٕ کرٕنۍ یۄس اَسہِ آسہِ۔ اس لیے یہِ دیٖن و مذہب چھُنہٕ آسان شخصیتن پٮ۪ٹھ کینٛہہ، یہِ چھُ آسان اصوٗلن پٮ۪ٹھ۔ تہٕ اصوٗلو ذٔریعہٕ آیت اللہ مجتبیٰ خامنہ ای آو انتخاب کرنہٕ، تہٕ یِمنٕے اصوٗلن پٮ۪ٹھ پکو أسۍ، أسۍ کرو یہِ۔ یہِ گٔے اکھ عمل۔ دوٚیِم عمل، اکھ گُزٲرِش تہِ چھم، اکھ اپیٖل تہِ چھم دوٚیمہِ اَمہِ خٲطرٕ۔ اَمیُک اعلان چھُ اَسہِ اوترٕ کوٚرمُت جمعہس پٮ۪ٹھ۔ یۄس یہِ أزِکۍ عیٖد چھےٚ نا، ییٚمہِ ؤریِچ عیٖد، یہِ چھَنہٕ خوشی ہٕنٛز عیٖد کینٛہہ، مگر یہِ چھِ ذِمہٕ دٲری ہٕنٛز عیٖد۔ خوشی چھَنہٕ، مگر ذِمہٕ دٲری چھِ۔ جشن چھُنہٕ، مگر پنٕنۍ ڈیوٹی چھِ نِباوٕنۍ، انجام چھُ دیُن۔ یہِ أزِچ عیٖد، ییٚمہِ ؤریِچ عیٖد کرو ایران کہِ ناوٕ۔ ایرانٕکۍ مظلوٗم مگر غیرت مند عوام یِم چھِ، تِم چھِ اَسہِ پُکاران۔ اَسہِ درٛاے تِہنٛدِ خٲطرٕ، احتجاج کوٚر، مُظٲہرٕ کٔرۍ، سڑکن پٮ۪ٹھ درٛاے۔ أسۍ چھِ تِہنٛدِ خٲطرٕ دُعا کران، یہِ تہِ گوٚو ٹھیٖک۔ مگر نعرے یٲتۍ، جلوٗسٕے یٲتۍ، دُعاوٕے یٲتۍ چھِنہٕ کٲفی کینٛہہ۔ یہِ چھُ سورُے ٹھیٖک، مگر کٲفی چھُنہٕ کینٛہہ۔ وۄنۍ چھِ کینٛہہ عمل کرنُک وقت۔ أسۍ کیٛاہ عمل ہٮ۪کو کٔرِتھ؟ یِم اجتماعات یِم چھِ، یِم کرو بیدٲری ہٕنٛدۍ اجتماعات، یِم بناوو۔ یِم مجلسہٕ، یِم جمعہ، یِم اجتماعات، یِم بناوو بیدٲری، ایران خٲطرٕ بیدٲری ہٕنٛدۍ اجتماعات۔ یِمنٕے اجتماعاتو پٮ۪ٹھ کرو ایران خٲطرٕ ڈونیشن جمع، اکھ بھرپوٗر مُہِم چلاوو، تاکہِ میٖلِتھ سٲری ہٮ۪کو ایرانس مدد۔ اس لیے مےٚ چھِ گُزٲرِش، ہر محلہٕ، چاہے کُنہِ تہِ ڈسٹرکٹس منٛز آسہِ، ہر محلہٕ، ہر گام، تتہِ یِم ذِمہٕ دار افراد آسن، ہر محلس منٛز، ہر گامس منٛز یِم ذِمہٕ دار نفر چھِ، تِم رلن یِمن جوانن سۭتۍ، جوانن تھاون سۭتۍ، ذِمہٕ دار نفر یِن برونٛہہ کُن، یِم ذٲکِر حضرات یِن برونٛہہ کُن، یِم زِٹھۍ حضرات یِم ہر گامس منٛز چھِ، ہر محلس منٛز چھِ، یِم یِن برونٛہہ کُن۔ تہٕ اِکوٹے میٖلِتھ کرن عطیات جمع، یہِ ڈونیشن جمع۔ تہٕ یہِ ہٮ۪کو أسۍ دہلی منٛز رہبر سٕنٛدِس نُمٲیندس تامَتھ واتنٲوِتھ۔ تُہۍ چھِو دِوان، تۄہہِ آسیو دیُتمُت، مگر اکھ اجتمٲعی طریٖقہٕ یہِ ڈونیشن جمع کٔرِتھ تور واتناوُن چھُ بڑٕ اہمیت تھاوان۔ تِم جوان وۄتھن ہر محلس منٛز، ہر گرس منٛز، یہِ ڈونیشن مُہِم بناوُن اکھ انقلاب۔ اگر آز ؤتھۍ نہٕ أسۍ، تاریخ کرِ نہٕ اَسہِ معاف تیٚلہِ کینٛہہ۔ گرٕ گرٕ گژھو، وٕنکیٚنَس چھِ دِنہٕ خٲطرٕ تیار، گرٕ گرٕ گژھو۔ یِم جوان گژھن گرٕ گرٕ، تٲریٖخی ذِمہٕ دٲری نِباوَن تہٕ کینٛہہ نتہٕ کینٛہہ کرن حٲصِل اَمہِ خٲطرٕ، تاکہِ أسۍ ہٮ۪کو مدد کٔرِتھ ایرانس۔ بس، أسۍ چھِ غمس منٛز، مگر غمٕے یوت چھُنہٕ تَتہِ تھاوُن کینٛہہ۔ غم چھِ بناوٕنۍ اکھ تحریٖک، غم چھِ بناوٕنۍ اکھ جدوجہد۔ یہِ جدوجہد گژھِ آسُن مُظٲہرن ہٕنٛدِ شکلہِ منٛز تہِ، سُہ کوٚروٕ تۄہہِ۔ یہِ جدوجہد گژھِ آسُن نعرن ہٕنٛدِ شکلہِ منٛز، سُہ تہِ کوٚروٕ تۄہہِ۔ یہِ جدوجہد گژھِ آسُن دُعاہن ہٕنٛز شکلہِ منٛز، سُہ تہِ چھِ أسۍ کران۔ تہٕ یہِ جدوجہد گژھِ آسٕنۍ عملی طریٖقہٕ مٲلی مدد یُس تور واتناوٕنۍ چھُ۔ وٕنکیٚنَس چھُ، مےٚ وٕچھ، زَنہِ چھِ پَنُن وَس دِوان، بَچہِ چھِ تِم پَنٕنۍ بُگہٕ وارِ پھٕٹراوان، ؤریَس چھُکھ جمع کوٚرمُت یہِ دِوان۔ یوٗتاہ جذبہٕ ییٚلہِ چھُ، اَتھ جذبہٕ کَرو احترام، اَتھ جذبَس دِمو اَکھ نہج، اَتھ جذبَس دِمو اَکھ ڈایریکشن، تہٕ ایرانَس کَرو تِژھ حمایت زِ أسۍ ہٮ۪کو پگاہ سرخرو گٔژھِتھ میدانِ محشرس منٛز۔ اگرے اسہِ حضرت زہرا سلام اللہ علیہا تتہِ ونہِ، میون نیٚچوٗ خامنہ ای آو شہید کرنہٕ، اتھ مملکت امام زمانس، اتھ آیہِ بمبٲری کرنہٕ، تتِکۍ عوام، بے قصوٗر عوام، تِم مظلوٗم عوام، تِم بے گناہ عوام، تِم آیہِ شہید کرنہٕ۔ تتہِ آیہِ سکوٗل، کالج، ہسپتال، گرٕ آیہِ تتہِ نیست و نابوٗد کرنہٕ۔ تۄہہِ کیٛاہ کریو؟ أسۍ ہٮ۪کو ؤنِتھ، اَسہِ یوٗتاہ توٚگ، تیوٗتاہ کوٚر۔ انشاءاللہ تعالیٰ دِیِنو توفیق یہِ کٲم کرنس۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا۔ صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ یا رب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد لله رب العالمين، بارئ الخلائق أجمعين، باعث الأنبياء والمرسلين، والعاقبة للمتقين، والجنة للمطيعين، والنار للعاصين، كما قال سيدنا وإمامنا سيد الساجدين وزين العابدين عليه السلام: خلق الجنة لمن أطاع الله ولو كان عبدا حبشيا، وخلق النار لمن عصى الله ولو كان سيدا قرشيا. اللهم صل وسلم على أشرف الأنبياء والمرسلين، سيدنا ونبينا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين. وصل على سيد الأولياء والأوصياء أمير المؤمنين علي بن أبي طالب عليه السلام، وعلى فاطمة الزهراء سيدة النساء العالمين، وعلى الحسن والحسين سيدا شباب أهل الجنة، وعلى علي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد وحسن بن علي والحجة القائم المنتظر المهدي. صلواتك عليهم والسلام عليهم أجمعين، ولعنة دائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت. فمنهم من هدى الله ومنهم من حقت عليه الضلالة. اللهم صل على محمد وآل محمد. اللهم ربنا تقبل منا إنك أنت السميع العليم. اللهم أحينا حياة محمد وآل محمد، وأمتنا ممات محمد وآل محمد، ولا تفرق بيننا وبين محمد وآل محمد. اللهم ارزقنا معرفة محمد وآل محمد. اللهم ارزقنا مودة محمد وآل محمد. اللهم ارزقنا ولاية محمد وآل محمد. اللهم ارزقنا شفاعة محمد وآل محمد. اللهم ارزقنا زيارة محمد وآل محمد. اللهم ارزقنا زيارة حج بيتك الحرام. اللهم ارزقنا زيارة قبر نبيك. اللهم ارزقنا زيارة قبور المعصومين. اللهم انصر الإسلام وأهله واخذل الكفر وأهله. اللهم انصر من نصر الدين واخذل من خذل الدين. اللهم اشف كل مريض ومريضة. اللهم اشف مرضى أبداننا. اللهم اشف مرضى قلوبنا. اللهم اشف مرضى صدورنا. ولا تسلط علينا من لا يرحمنا. اللهم اقض حوائجنا. اللهم اقض حوائج الحاضرين. اللهم اقض حوائج السائلين. اللهم اقض حوائج المتوسلين. اللهم اقض حوائج من وصانا بدعاء. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. اللهم انصر وأيد قائدنا سيد مجتبى خامنئي. اللهم عجل فرج مولانا صاحب الزمان. هدیہ محمد و آل محمد صلوات، اللهم صل على محمد وآل محمد. زیارت پرو، زیارت۔